صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. السلام علیکم ورحمۃ اللہ۔ سامعین و ناظرین، السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنس سۭتۍ سۭتۍ چھِ اکھ لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل کٔرِو ضروٗر سبسکرائب۔ چلو، أسۍ کرو آز کتھ، ویڈیو کتھ متعلق چھُ۔ مےٚ وٕچھ ویڈیو کلپ اکھ، مولانا فیاض احمد رضوی صٲبٕنۍ اکھ کلپ اکھ وٕچھ مےٚ۔ یِم چھِ اتھ منٛز اکھ میسیج تہِ دِوان سانہِ خٲطرٕ، بیٚیہِ چھِ یِم بالکل بجا فرماوان۔ یِم کیٛاہ چھِ فرماوان اور کتھ متعلق چھِ فرماوان، یہِ وٕچھِو تُہۍ یتھ ویڈیوس منٛز۔ انشاءاللہ مستعان، بہٕ ہاوٕ سُہ ویڈیو تۄہہِ اصل پٲٹھۍ، وٕچھِو تُہۍ کہِ مولانا فیاض احمد رضوی صٲب کیٛاہ چھِ فرماوان۔ چلو، أسۍ نِمو نہٕ تیوٗت وقت کینٛہہ، بہٕ ہاوٕ تۄہہِ دوستن یہِ ویڈیو، انشاءاللہ مستعان، تۄہہِ ترِ وۄنۍ پانے فکرِ کہِ فیاض رضوی صٲب کیٛاہ چھِ فرماوان۔ نعت پرُن، یہِ گوٚو شرک۔ نبی پاک سٕنٛدِس زیارتس پٮ۪ٹھ گژھو، یہِ گوٚو شرک۔ أسۍ چھِکھ ترٛٲومٕتۍ مولوی یَلہٕ شرکِ اکبر۔ تو تۄہہِ نے اصغرٕچ خبر تہٕ اکبرس کوٚت وٲتِوٕ؟ تور کوٚت وٲتِوٕ؟ کلیج چھُ پھٹان آز مُسلمانن، واللہ۔ نبی پاکن ہٕنٛدِس تتھ حرمِ پاکس، رۄب سٕنٛدِس تتھ پاک سرزمیٖنس کُس تماشہٕ بنوو۔ شرم کے مارے ڈوبنا چاہیے ان لوگوں کو۔ شرم مگر تم کو آتی نہیں۔ تُہۍ چھِو بے شرمٕے یوت۔ پیٖڑٮ۪ن پٮ۪ٹھ چھِو کرٛٮ۪کھ دِوان، ہے تتہِ وٕچھِو۔ حنفی کرن کینٛہہ، اعتقٲدۍ کرن کینٛہہ، مدینہ پاک گژھن، تتھ چھُ ونان، تُہۍ وٕچھِو تتہِ کیٛاہ کوٚرُکھ جدہ شریفس وٕنکیٚن۔ ریاضس کیٛاہ کوٚرُکھ وٕنکیٚن؟ حرمِ پاکس منٛز کیٛاہ چھُ یِوان کرنہٕ؟ تٔمۍ سٕے بادشاہس چھِوا تعریف کران؟ دپان تٔمِس گوٚنٛڈ خۄدایَن دستار۔ ہو تٔمِس خۄدا گنٛڈِ دستار تہٕ سُہ کرناوِ ڈسکو تہٕ ڈانس، سُہ ترٛاوِ شراب، سُہ دِیہِ شرابس لاسن تتہِ، سُہ کرناوِ زیارت تتہِ بنٛد، شرابس دی لاسن، زارٮ۪ن دی لاسن۔ بے حیٲیی زنان مۄہنٮ۪ن، تِمن سۭتۍ کر ڈسکو تہٕ مُساف۔